چاہے محققیٖن ہُنٛد پٔرِو، تمام چھِ وَنان، کِتاب پَرٕنۍ چھَنہٕ افضل۔ کِتاب مُطالعہ کَرُن چھُنہٕ افضل، بلکہِ مُطالعہ سَرُن چھُ، سۄ چھےٚ عبادت۔ ییٚتہِ چھِ أسۍ اکثر بیشتر یہِ پَرِ، أسۍ چھِ اکثر ییٚتہِ ییٚلہِ کمپٹِشن چھُنہ لگان، أسۍ ییٚلہِ تہِ کِتاب چھِ پَران، أسۍ چھِ اکھ أکِس پاونہٕ خٲطرٕ کِتاب پَران۔ تَمہِ خٲطرٕ چھَنہٕ کِتاب پَرٕنۍ۔ کِتاب کَمہِ خٲطرٕ چھِ پَرٕنۍ؟ کِتاب چھِ شُرۍ کاسنہٕ خٲطرٕ پَرٕنۍ۔ پَرِ مےٚ آز زٕ، تَلہٕ سا آز پھُرنَس وۄنۍ کینٛہہ، مےٚ دِیِن وۄنۍ جواب۔ یہِ چھُنہٕ علم۔ علم گوٚو سُہ، اِنسان پَرِ خاموشی منٛز، خاموشی منٛز۔ فلو گژھِ یُتھ آسُن، أمۍ سُنٛد یہِ وَننُک طریٖقہٕ گژھِ یُتھ، وتیٖر گژھِ، خۄش گُفتار گژھِ یُتھ آسُن، یعنی بیٚکِس گژھِ انداز سۭتی گژھِ سُہ وَنُن، أمِس منٛز کوٗتاہ چھُ أنٛدرٕ، سُہ گوٚو سَرُن۔ بیٛاکھ گوٚو، آز بہٕ سارے کِتاب چٮ۪تھ، تَلہٕ سا آز پوٗشِن مےٚ۔ اگر یہِ اَمے مقصد خٲطرٕ آمُت چھُ، یہِ چھُنہٕ علم۔ نہ، یہِ چھُنہٕ علم۔ کیٛازِ؟ تیٚلہِ کَرِ پانہٕ پیغمبر اکرم صلی اللہ علیہ، ووٚنمو وضو، تُہۍ ما گوٚو بور؟ أسۍ چھِنہ پَران، "رب اشرح لی صدری ویسر لی امری واحلل عقدۃ من لسانی"۔ یہِ گوٚو، یہِ چھُ اکثر أسۍ منسوٗب کران حضرت موسیٰ علیٰ نبینا و علیہ، یا رسول، پتہٕ اوس طورس پٮ۪ٹھ گژھان، "رب اشرح لی"، یتھ زبانہِ کاستم یہِ گنٛڈ، لُکنت، ہُہ، یہِ۔ مگر رسول اللہ صلی اللہ علیہ وآلہ وسلمس متعلق ییٚلہِ پروردگارن پانہٕ فرمو، "الم نشرح لک"، یا رسول اللہ، چون سیٖنہٕ حض کوٚر مےٚ کُشادٕ حلمہٕ سۭتۍ، فضلہٕ سۭتۍ، زُہدٕ سۭتۍ، تقویٰ سۭتۍ، حلمہٕ سۭتۍ، پرٛٮ۪تھ کُنہِ سۭتۍ۔ مگر تَمہِ پتہٕ تہِ چھُ جناب پیغمبر، ییٚمِس یہِ سیٖنہٕ بٔرِتھ چھُ علمہٕ تہٕ فضلہٕ سۭتۍ، یہِ چھُنہٕ ونان، "رب اشرح لی صدری"، بلکہِ کیٛاہ چھُ ونان؟ یہِ چھُ ونان، "پروردگارا، وقل رب زدنی علما"، خدایا، امہِ کھۄتہٕ ژوٚر سوز۔ مچہِ بٔرۍتو آب۔ أسۍ چھِ دوٗرے وَنان، "بس، بس، بس، کیٛاہ چھُ؟ یہِ آیہِ بٔرِتھ۔" یہِ تُلیا شور، مےٚ دِیِو بیٚیہِ۔ تُلیا؟ تۄہہِ چھُوا فِکرِ تران؟ یہِ ما وَنہِ؟ یہِ چھُ تیُتھ چیٖز، یہِ چھُ نان لِوِنٛگ تھِنٛگ عادت۔ لٲیتَنَس دۄہَس راتَس لٲیتَنَس، کیٛاہ پرابلم چھِ؟ ٹھیٖک چھا؟ مگر اَتھ تہِ تُہۍ وٕچھِو علم کیٛاہ چھُ۔ اگر نہٕ شور تُلہِ تہِ، مگر اَسہِ چھُ سٮ۪نٕس برابر۔ یوٗتاہ أسۍ اَتھ آب بَرو، یوٗتاہ یہِ آب دۄشان دۄشان پیٚیہِ، تیٖژاہ گژھِ اَمِچ ناپٲکی دوٗر۔ یہِ چھُ سون علم۔ کیٛازِ؟ سون طریٖقہٕ چھُ یی۔ اگر اَسہِ کانٛہہ تہِ چیٖز چھَلُن آسہِ، أسۍ کیٛاہ چھِ کران؟ أسۍ چھِ تھاوان نلکہٕ یَلہٕ۔ یوٗت تَتھ بٔرِتھ روزِ گژھان، یوٗت تَتھ نیران نیران روزِ، تیوٗت چھُ گژھان تَتھ أنٛدرٕ یہِ کثافت۔ بوزان چھُوا؟ مگر رسول اللہ صلی اللہ علیہ وآلہ وسلم چھُ عرض کران، "خدایا، وقل رب زدنی"، خدایا، یہِ ژےٚ مےٚ عطا کوٚرمُت چھُے، ژےٚ چھُے مےٚ سورُے کوٚرمُت۔ خدایا، بہٕ چھُسے دعا منٛگان، اَمہِ زیادٕ زیادٕ سوزُم، اَمہِ زیادٕ زیادٕ سوزُم۔ کیٛازِ؟ یُس یہِ علم چھُ، وَلے کہِ یوٗتاہ اِنسان یہِ خرچان چھُ، یہِ چھُنہٕ کم گژھان، یہِ چھُ بلکہِ، تَوَے پٔرِو صلوات۔ تَوَے چھِ أسۍ علمَس ییٚلہِ أسۍ وٕچھان چھِ، تَوَے چھِ أسۍ وَنان، "العلم رأس كل خير والجهل رأس كل شر۔" اگر تۄہہِ کُنہِ جایہِ باسہِ خوٗبصوٗرتی، اگر تۄہہِ کُنہِ جایہِ دِل لَگہِ، ہے، بہٕ بیٚہمہٕ ہا ییٚتٮ۪تھ۔ اگر تۄہہِ باسہِ کُنہِ معاشرَس منٛز، کُنہِ سوسایٹی منٛز، کُنہِ جایہِ، کُنہِ جمٲژ منٛز، یا کُنہِ پارکہِ منٛز، کُنہِ گامَس منٛز، کُنہِ محلَس منٛز لَگہِ تۄہہِ دِل، پٲکیٖزگی آسہِ، اَتہِ گژھِ نہٕ یَتھ دٮ۪ماغَس یہِ وَنُن کہِ یہ بڑے لوگ ہیں، یِم چھِ ہُم، یِم چھِ یِم، یِم چھِ بَڑٮ۪ن گاڑٮ۪ن۔ نہ، تُہۍ زٲنۍزیو، یُس اَتہِ یہِ پٲکیٖزگی چھُ، اَتہِ یُس یہِ ماحول اِنسانَس پانَس کُن کھینٛچان چھُ، زانُن گژھِ اَتہِ چھُ علم۔ کیٛازِ؟ العلم رأس كل خير۔ پرٛٮ۪تھ نیکی ہُنٛد منبع کیٛاہ چھُ؟ علم۔ پرٛٮ۪تھ نیک کامہِ کُن کُس چھُ رٲغب کران؟ علم۔ پرٛٮ۪تھ صحیح وَتھ کُس چھُ ہاوان؟ علم۔ یعنی یَتَتھ یَتَتھ تُہۍ وٕچھِو، ہے، یِم چھِ بَڑٕ مہذب، یِم چھِ بَڑٕ تمیٖز، یِم چھِ بَڑٕ ادب۔ تہٕ یہِ ادب تہِ چھُ اَسہِ گاشراوان، ہے، یہِ نہ چھُنہٕ یِمن پَنُن کینٛہہ، بلکہِ یِم ہا چھِ سٲری اَتہِ پٔرۍمٕتۍ لیکھمٕتۍ۔ چھا فِکرِ تران؟ والجهل رأس كل شر۔ والجهل رأس كل شر۔ یوٚتَتھ تۄہہِ باسان آسہِ، اَتہِ چھِ بَڑٕ نفاق چھُ، تکلم آفرینی چھَنہٕ صحیح، مہذبانہٕ تہٕ مدبرانہٕ رویہِ چھُنہٕ صحیح کینٛہہ۔ زانُن گژھِ، اگر یِم پٔرۍمٕتۍ تہِ آسن، یِم کیٛاہ چھِ؟ یِم چھِ أتھۍ۔ ٹھیٖک چھا؟ یی چھُ یہِ وَنان، سُہ الم نشرح لک صدرک ثالثا۔ اَمہِ پَتہٕ چھُس تَس علیم سٕنٛزِ تعلیٖم کلیٖم کَرِ کلام۔ پانہٕ چھُنہٕ پیغمبر فرماوان، أسۍ چھِ پانَے وَنان۔ چھُنہ سون ایٖمان چھُ یِہوٚے۔ سون ایٖمان، سون اعتقاد چھُ۔ پیغمبر نہ حض چھُنہٕ کلام توٚتام کران کینٛہہ، یوٚتام نہٕ حُکم یِیَس۔ چھُنہ یی أسۍ وَنان؟ یہِ گوٚو تی، تس علیم سٕنٛزِ تعلیٖم، کلیم کرِ کلامٕے۔ اِذنُے یوت چھُ میلان تہٕ پیغمبر سُنٛد دہنہِ مُبارک چھُ گژھان۔ صلواتھا پٔرِو۔ تیٚلہِ پٔرِو گتھ۔ کۄڑٮ۪ن پٮ۪ٹھ پہمتھ روٗزِو، مےٚ چھِ پتہ تُہۍ تھٔکِو، بہٕ کرٕ ژھوٚٹُے۔ محبوب گٔے ادریس عیسیٰ گٔے ادریس۔ تۄہہِ کوٚروٕ نا وُے موسیٰ؟ توے پیوٚو وۄنۍ عیسیٰ تہِ اَنُن تہٕ ادریس تہِ اوٚن تہٕ ووٚنمو نا، گٔے ادریس عیسیٰ۔ موسیٰ پوٚرُو تۄہہِ، یہِ چھِ عیسیٰ تہٕ ادریس سٕنٛز کَتھ کران۔ محبوب خدا آباد کٔرنو محبوب، گٔے ادریس عیسیٰ گٔے ادریس۔ خلوت سرایے کھورُکھ ییٚلہِ خلوت گو آفتاب زن روشن، گو آفتاب زن۔ گو آفتاب زن روشن، گو آفتاب زن۔ دۄہس منٛز اوس پرنس تہنٛدِ تدریس تہٕ رایے، تہنٛدِ تدریس تہٕ، تہنٛدِ تدریس تہٕ۔ بیٚیہِ ہن پٔرِو۔ مزٕ آو تۄہہِ۔ محبوب سُہ نبوتُک پمپوش، سُہ نبوتُک۔ جایہِ جایہِ مُشک ژھٹہِ جایہِ۔ سُہ نبوتُک پمپوش، سُہ نبوتُک۔ جایہِ جایہِ مُشک ژھٹہِ۔ یہِ چھےٚ سیوٚد کتھ، یہِ چھےٚ سیوٚد کتھ، واضح کتھ، نٔنۍ تہٕ ٹاکار حقیٖقت۔ ییٚلہِ اِنسانس یہِ بوے یِوان چھِ، یہِ مُشک یِوان چھِ، مُشکہِ ادفر یِوان چھِ، اگر خبر کوٗتاہ تہِ، اکثر بیشتر، اَسہِ چھُنہٕ اَکے ساتہٕ، اکثر چھُ اَسہِ اَکہِ وِزِ چھِ اَسہِ پرابلم گژھان، مُشکِلن منٛز ہٮ۪وان، ییٚمہِ ساتہٕ اَسہِ زُکام تہٕ نزلہٕ آسہِ۔ أسۍ چھِنہٕ ہٮ۪کان، یعنی قوت چھَنہٕ آسان اَسہِ پتہٕ مُشک ہٮ۪نٕچ زیادٕ۔ مگر نبوت کِس یَتھ گُلابس چھُ یِژھ مُشک، یہِ چھَنہٕ نیٚبٕرۍ محسوٗس گژھان کینٛہہ، یہِ چھےٚ أنٛدٕرۍ محسوٗس گژھان۔ خبر تُہۍ چھِو بوزان بہٕ کیٛاہ چھُس عرض کران؟ کیٛازِ؟ سٲنِس دِلس چھُ واٹھ یِمن سۭتۍ۔ سٲنِس روحس چھُ واٹھ یِمن جنابن سۭتۍ۔ توے نیٚبٕرۍ اگر اَسہِ یی نہٕ، مگر یہِ مُشک چھِ زیادٕ تر محسوٗس گژھان دِلس، دِلسٕے چھےٚ یہِ گژھان۔ مثلاً، بہٕ کۭژاہ مثال وَنو تۄہہِ، تۄہہِ چھُو فِکرِ تران بہٕ کیٛاہ چھُس یَژھان وَنُن۔ یہِ چھُ اَمیُک سورُے رٲبطہٕ چھُ آسان دِلس۔ سُہ نبوتُک پمپوش، مُشک ژھٹہِ جایہِ جایہِ۔ تہٕ اَمہِ سۭتۍ کیٛاہ گوٚو؟ ییٚمہِ ساتہٕ یہِ گُلہِ آفتاب نیران چھُ، ییٚمہِ ساتہٕ یہِ آفتاب کھسان چھُ، سارنٕے چھو تۄہہِ پَے، معموٗلی ییٚمہِ ساتہٕ یہِ زٕژ ترٛاوان چھُنا، ییٚمہِ ساتہٕ آبَس پٮ۪ٹھ چھِنا زٕژ پٮ۪وان، تۄہہِ چھا ٹھیٖک باسان؟ اَسہِ چھُنہٕ پرٛزنوُن باسان آفتاب کینٛہہ، اَسہِ چھُ باسان یہِ آبٕے چھُ پرٛزنان۔ کیٛازِ؟ یہِ چھُ طاقت کَتھ؟ آفتابَس۔ وۄنۍ کٔرِو پانَے خیال، ییٚلہِ أسۍ کران چھِ السلام علیک یا شمس الشموس، ییٚمہِ ساتہٕ أسۍ زیارت چھِ کران ٲٹھمِس اِمامَس، السلام علیک یا شمس الشموس۔ تُہۍ وٕچھِو، یہِ چھُ آفتابَن ہُنٛد آفتاب، یہِ چھُ زوٗنَن ہُنٛد زوٗن۔ کُس؟ حضرت امام علی رضا۔ صلوات پٔرِو۔ ہے، مےٚ حض اوس چون بڑٕ لول آمُت۔ چھِنہ أسۍ اکثر وَنان، ہے، مےٚ حض ٲس آمٕژ وٲنِج پھٹ، یہِ چھا مُمکِن؟ یہِ چھِنہ أسۍ منٛزٕ جذباتن وَنان، مےٚ ٲس وٲنِج آمٕژ۔ یی کَتھ چھےٚ یی، یہِ چھےٚ حقیٖقت۔ یہِ چھےٚ حقیٖقت۔ یہِ چھَنہٕ وٲنِجہِ أمِس سۭتۍ لگاو کینٛہہ۔ یہِ چھُ بُنیٲدی دِلس أمِس سۭتۍ لگاو۔ کیٛازِ؟ أمِس چھُ پتہ، أمِس یُس دِل چھُ، تَتھ دِلس منٛز چھُ بٔسِتھ جناب رسولِ خدا صلی اللہ علیہ وسلم۔ چھِ لیکھان، ییٚلہِ حض یہِ نبوتُک یہِ پوش پھوٚل، أمۍ کیٛاہ کوٚر؟ یہِ نہٕ ڈٲلِو، تُہۍ ڈٲلِو نہٕ، یہِ چھُس بٕے وَنان۔ کُفُر روٗد روپوش، کُفُر روٗد۔ عالمُک سایے خۄداے سُنٛد عالم۔ اَتھ تُلِو۔ بس وۄنۍ مۄخصر، بہٕ کَرٕ أتی مۄخصر۔ بہٕ کَرٕ أتی مۄخصر۔ اَتھ تُلِو سٲری تھوٚد۔ سٲری۔ یا نبی، ژٕ مسا اَسہِ روش، ژٕ مسا۔ ییٚتہِ حض چھُ سورُے، ییٚتہِ چھُ سورُے میلان۔ یہِ تُہۍ مٔنٛگِو نا، حضرت زہراہس پتہٕ چھُ سورُے میلان۔ امام حسنُن چھُ قسم، اگر نَے سورُے چھُ ییٚتی میلان۔ بس، اَتھٕ تُلِو۔ خبر مےٚ آسہِ ما تۄہہِ ووٚنمُت، نہ آسہِ ما ووٚنمُت، اَکہِ لَٹہِ وَنو آز بیٚیہِ۔ بہٕ وَنو تۄہہِ بیٚیہِ۔ مےٚ ٲس موج جنتی۔ کیٛازِ ییٚتہِ آسان ماجہِ تہِ، بیٚنہِ تہِ۔ یِم تہِ آسان تی کران۔ ییٚلہِ محرم اوس نا یِوان، پَتہٕ ٲس مےٚ موج تِم دوٗر کَڑان، بُنٛگرِ، یِم سورُے۔ پَتہٕ اوسُس بہٕ أمِس ماجہِ، بہٕ اوسُس لۄکٹُے، بہٕ اوسُس أمِس دَپان، "موجی، تُہۍ کیٛازِ یِم چیٖز کَڑان نٮ۪بر؟" سۄ ٲس پَتہٕ اورٕ وَنان، "گوٚبرا، ژےٚ چھے نہٕ پَتہ۔ یہِ چھُ دۄکھٕ لد رسوٗلِ خۄدا سُنٛد گرٕ۔ اَسہِ تہِ پَزِ نہٕ تھاوُن کینٛہہ۔ اَسہِ تہِ پَزِ تِتھَے پٲٹھۍ روزُن۔" الحمدللہ، اَسہِ چھُ فخر حضرت زہراہَس پٮ۪ٹھ۔ تۄہہِ چھُو فخر، مےٚ چھُ فخر، میٛانٮ۪ن یِمَن بایَن چھُ فخر۔ أسۍ چھِ تِمَن گَرَن منٛز زامٕتۍ، ییٚتہِ أسۍ ہیٚچھنٲیِکھ اِمام حُسینَس وَدُن۔ ہے، اَسہِ ہا چھُ فخر حضرت زہراہَس پٮ۪ٹھ۔ ہے، اَسہِ ہا ترٛووُکھ خاکہِ کربلا، ترٛووُکھ اَسہِ دہانَن منٛز۔ أسۍ ہا چھِ فخر کران، أسۍ ہا چھِ امام حسینس، أسۍ ہا چھِ شُکر گُزار امام حسین نہِ گرٕکۍ۔ تِکیٛازِ اَسہِ ترٛووُکھ خاکہِ کربلا۔ کیٛازِ اگر اَسہِ سیٖنسٕے اکھ اکھ ژٔنٛڈ ترٛاوو، کٲفی آسہِ سانہِ خٲطرٕ۔ مگر اَتھ کٔرِو رٲچھ وُنٛد موضوع۔ کیٛاہ وَنوس؟ دَپوس، یا نبی، ژٕ مہ حظ اَسہِ روے، ژٕ مہ مےٚ چھُ یقیٖن، درد ما پوٚر مےٚ؟ تُہۍ کِتھ پٲٹھۍ چھِو وَدان؟ تُہُنٛد دِل وٲلۍ۔ کیٛازِ یہِ چھُ اِشارٕ، مومِنَس چھُ اِشارٕ آسان ضروٗرت۔ ژٕ مہ حظ اَسہِ روے، تَلہ ؤنِو بَلایے، قدمن لگوے۔ بہٕ وَنو بیٚیہِ، بہٕ وَنو زُو۔ وٕچھِو، تۄہہِ چھُوا باسان اَتھ چھُ دردٕے ضروٗرت؟ یِتھ پٲٹھۍ تۄہہِ دِل گوٚو یَلہٕ، بس۔ نبی تاجدار ییٚلہِ نظر چھُنہ کران، مٔنٛگِو پننِس نبیَس، ٹٲٹھِس نبیَس، مٔنٛگِوُس، ؤنِوُس، پانَس چھو پَے، زہر دیُتہَس، ووٚنُن نہٕ کٲنٛسہِ۔ کٲنٛسہِ بووُن نہٕ، ہے، مےٚ ہا دیُتُکھ زہر۔ یوٚتانۍ أنٛدرٕ پارٕ پارٕ تِم زہر کِہیٖنۍ بووُن نہٕ۔ عزادارو، أسۍ کم چھِ؟ أسۍ چھِ تٔسٕنٛدِ اُمتۍ۔ ؤلِو، دَپوس، یا رسول اللہ، یا رسول اللہ، أسۍ للوو یہِ دگ۔ ژےٚ نہ حظ ووٚنُتھ نہٕ کٲنٛسے۔ ییٚکیٛاہ اَسہِ گُزریو، یہِ بُزرگوار گُزریو۔ اِشارن، اِشارن وَنو، کیٛازِ یِم جوان میٲنۍ، یِم عزیٖز وٲتۍ، میٲنۍ یِم بٲے وٲتۍ، یِم وٲتۍ، یِم بُزرگ وٲتۍ۔ تۄہہِ چھُو عادت، اَسہِ چھُ پانَس روٗدمُت عادت، اَسہِ چھُ ہمیشہِ وازَس منٛز، اَسہِ چھُ ہمیشہِ پھٮ۪کہٕ بوٗزمُت۔ اَسہِ ٲسۍ پھٮ۪کَس منٛز اَکھ جُملہٕ وَنان تہٕ أسۍ ٲسۍ وَدنَس ہُے تُلان تٔتھۍ۔ کیٛازِ؟ اَسہِ چھِنہ تربیت یِہوٚے۔ تَوَے کوٚر مےٚ عرض، دوستدارو، ووٚنمو حظ، یاد تھٲیِو، کیٛازِ تُہۍ وٲتِو اَتھ، تُہۍ وٲتِو اَتھ جایہِ وٲتِو تُہۍ، مگر تۄہہِ کٔرٕو نظر۔ اگر رسول اللہ اَکھ نظر آز وٕنکٮ۪ن کَرِ، اَکھ نظر اگر کَرِ، ؤلِو دوستدارو وَنو، یا نبی، ژٕ مہ حظ اَسہِ روے، ژٕ مہ بلایے ناوس لگوے۔ جزاکم اللہ، دُوَن بلایے، یہِ چھُ کٲفی بس۔ ناوس لگوے۔ آ، زُوَن دو، بس، بس۔ ؤلِو دوستدارو، یِتھَے پٲٹھۍ تُلو۔ نہ، نہ، بِلکُل، بیٚیہِ وَنو، بیٚیہِ وَنو۔ ؤلِو دوستدارو، جوانو، ؤلِو۔ تۄہہِ چھُو نا، أڑۍ چھِو پَران، أڑۍ چھِو لیکھان۔ پٔرِو، پٔرِو۔ موبایلَن تھٲیِو برونٛہہ کَنہِ، اَتھ منٛز ٲسِو بہر صوٗرت۔ نوا مِصرٕ زٕے، مرثی مِصرٕ زٕے، بیوٗٹھ تنہٲیی منٛز تہٕ ووٚد۔ وَدُن گژھِ، اَتھ تھٲیِو عادت۔ دٔپِو کیٛازِ؟ اَتھ تھٲیِو واللہ عادت۔ وَدنَس تھٲیِو عادت۔ کیٛازِ؟ تَتھ چھُ وجہ۔ یہِ بُزرگوار درٛاو۔ أمِس آسہِ ہے قۄدرٔتی کوٗر تہِ أنٛدۍ أنٛدۍ، یِم تہِ بِہِتھ، ہُم تہِ، أمۍ آسہِ سارنٕے ووٚنمُت۔ مثلاً اگر دود آسٮ۪س، أمۍ آسہِ ہے ووٚنمُت، ہے، مےٚ چھُ یِتھ پٲٹھۍ تکلیٖف۔ مگر تُہٕنٛدۍ ٹٲٹھۍ نبیَن بوو نہٕ کٲنٛسہِ۔ أمۍ تھوٚو سورُے، أمۍ روٚٹ سورُے أنٛدرٕے دِلسٕے منٛز روٚٹُن۔ کیٛازِ؟ ووٚنمو نا، اَسہِ چھِ دگ اَمے مۄکھٕ وۄتھان۔ کیٛازِ؟ اَسہِ چھُ دِلس أمِس سۭتۍ واسطہٕ۔ أچھ کیٛازِ چھِ؟ سانہِ أچھ چھَنہٕ ہنٛگہٕ تہٕ منٛگہٕ وَدان۔ ییٚلہِ سٲنِس دِلس أنٛدرٕ دگ چھَنا وۄتھان، تہٕ أچھ چھِ پانَے وۄتھان۔ ؤلِو دوست دارو، اَکہِ لَٹہِ وَدان وَدان وَنہٕ ہا، باتھ ترٛٲیِتھ وَنہٕ ہا، رسول اللہ صلی اللہ علیہ وآلہ وسلم سٕنٛدِ ناو، دٮ۪و سُہ گژھِ ہے انشاءاللہ اَسہِ خۄش تہٕ خۄشحال۔ یا نبی، ژٕ مہ حظ اَسہِ روز، ژٕ مہ نہ، کُس کُس وَنہِ وَدان وَدان مےٚ سۭتۍ؟ جوانو، وۄنۍ دوٚپمو، لوٗ تَلا ؤنِو ٹوٹھ نبی، أمۍ سُنٛد ناو ؤنِو برونٛہہ کَنہِ، وَدان وَدان وَنو۔ ناوَس لَگوو۔ بس، بس۔ ناوَس لَگوو۔ بس، بس، بس۔ عزادارانِ سید شہداء، امام حسین کٔرنو یہِ وَدُن قبوٗل۔ ناوَس لَگوو۔ باسان کٲفی۔ بہٕ گوٚوُس مطمئن، مےٚ چھُنہٕ امام حسین قسم، مےٚ چھُنہٕ اَتھ دردٕچ ضروٗرتٕے۔ تۄہہِ کٔرٕو مجلس اصل، حضرت زہرا کٔرنو یہِ وَدُن قبوٗل۔ یہِ چھُ کٲفی۔ تُہۍ دیٖزیو وۄنۍ کَن، وۄنۍ ترٛاوو۔ بس زٕ ترٛےٚ بند تہٕ بس۔ تۄہہِ چھو، مےٚ چھُنہٕ عادت زیادٕ درد کرنس کینٛہہ، بس صرف زٕ ترٛےٚ مِنٹ۔ عزادارانِ سید شہداء، وۄنۍ کُس جملہٕ بوٗزِو تُہۍ سُہ، یُس تۄہہِ بوزنَے چھُو، سورُے چھُو تۄہہِ بوٗزمُت۔ کٕہٕنٛز ذِکِر چھِ أسۍ کران؟ پیغمبر سٕنٛز۔ چھِنا؟ چھِنا پیغمبر سٕنٛز ذِکِر کران؟ وۄنۍ دوٚپمو وۄنۍ زُو۔ مگر تُہۍ وٕچھِو، أسۍ چھا حسینس ودان؟ آ۔ کیازِ چھِ ودان؟ یہِ تہِ پرٛژھِو رسول اللہ۔ ییٚلہِ یِمن ییٚمہِ دُنیا نیرُن اوس، اکھ جملہٕ وَنو بہٕ تۄہہِ۔ ہے، مےٚ نہ چھُنہٕ، واللہ، مےٚ چھُنہٕ تاب کینٛہہ، بہٕ وَنو تۄہہِ۔ مےٚ چھُنہٕ، نہ چھُ مےٚ تیوٗت طاقتٕے۔ رسول اللہ اوس ییٚمہِ دُنیا نیرُن۔ أمِس اوس سیٖنَس پٮ۪ٹھ حسین۔ سیٖنے مُبارکَس پٮ۪ٹھ اوس، سیٖنے مُبارکَس پٮ۪ٹھ اوس حسین۔ اَکُے جملہٕ ووٚن رسول اللہن، تا قیامت ودنٲیِن دوزدار۔ وَنا، وَنا، وَنا دوزدار، جوانو، نہ، تیار روٗزِو۔ اے، بہٕ چھُس تَتھ محلَس منٛز، تۄہہِ چھُو عادت ودنَس۔ امام حسینَس منٛز، مےٚ چھُنہٕ تیوٗت کِہیٖنۍ تھوٚد وۄتھُن۔ مےٚ ؤنِو صرف جواب تُہۍ ودان ودان۔ کیٛازِ؟ ؤنِو، آز دیُت خۄدایَن توفیٖق۔ یَتھ چھا زندگی پٮ۪ٹھ بھروسہٕ؟ وٕچھان چھِو نا کۭتیٛاہ چھِ مَران۔ حضرت زہرا سلام اللہ علیہ خالق شفیع، یِم راتھ دۄہَس تام گُزرے۔ یہِ جوان اکھ گُزریو اَتہِ ماگہٕ۔ خدایا قسم چھِ امام حسین، پروردگارا یِمن سارنٕے کر رحمت و مغفرت۔ ییٚمِس مرحوٗمس کر رحمت و مغفرت۔ سانٮ۪ن امواتن اسلافن کر رحمت و مغفرت۔ اے ؤنِوا ودان ودان جواب دیٖوا مےٚ، بہٕ وٕچھٕ کَس کَس تَرِ فِکرِ۔ یا رسول اللہ، أسۍ کَتہِ چھِ حسینس ودان؟ یہِ فرمووُتھ نا ژےٚ حسینس ؤدۍ زیو۔ کیٛازِ نیران نیران ووٚنوُ نا تۄہہِ تَمہِ دہانہِ مُبارکہٕ اکھ جملہٕ، حسین اوسُس سیٖنس پٮ۪ٹھ، یُتُے یوت وۄش ترٛووُن، پتہٕ ووٚنُن، ہتا مےٚ کیٛاہ کھیوٚمُت یزیٖدس؟ مےٚ کیٛاہ کھیوٚو یزیٖدس؟ اللہ اکبر۔ ہے، سمجھو وۄنۍ تۄہہِ مےٚ کیٛاہ ووٚن دوستدارو؟ آ، اُمید چھِ تۄہہِ توٚروٕ فِکرِ۔ امام حسین چھُ سیٖنس پٮ۪ٹھ۔ رسول اللہ صلی اللہ علیہ وآلہ وسلمس۔ رسول اللہ ترٛوو وۄش۔ پتہٕ ووٚنُن، دوٚپُن، خبر مےٚ کیٛاہ کھیوٚو یزیٖدس۔ گویا کوٚرُن اعلان۔ دوٚپُن، ہے میٛانیو دوستدارو، میٛٲنِس حسینس ہا گٔے پارٕ پارٕ بدبختی یزیٖد میدانِ کربلا۔ ؤنِو، وۄنۍ چھُنہٕ اَمہِ زیادٕ چھَنہٕ وۄنۍ ضروٗرت کینٛہہ۔ وۄنۍ اَمہِ زیادٕ چھُنہٕ ضروٗرت۔ سٮ۪ٹھاہ پوٚر۔ اَسہِ دیُت خۄدایَن توفیٖق۔ خۄدایَن دیُت توفیٖق۔ یَتھ چھِ تیار یِم دۄہ، جنابِ زہرا سٕنٛدۍ دۄہ چھِ یِنہٕ وٲلۍ۔ کِتھ پٲٹھۍ أنِن یَتھ اِمام بارَس منٛز اوٚننَس؟ بہٕ تہِ کَتہِ، تُہۍ کَتہِ؟ نہ، حضرت، یہِ چھُنہٕ أمِس صاحبِ خان سُنٛد دعوت کینٛہہ۔ یہِ چھُ دعوت جنابِ رسوٗلِ خۄداے سُنٛد۔ ؤلِو دوستدارو، کوٗتاہ فرموو رسوٗلِ خۄدایَن، مگر کینٛہہ بخشُس نہٕ اُمتن، کینٛہہ بخشُس نہٕ اَمہِ وقتہٕ کیو یِمو مُسلمانو۔ کوٗر کۄس؟ 18 ؤری۔ ہے دوستدارو، زٕ جملہٕ وَنہٕ بہٕ۔ مےٚ چھُ قسم حضرت زہرا سُنٛد۔ اگر نہٕ تُہۍ از گرٕ گٔژھِو ودان ودان، بہٕ ترٛاوٕ تۄہہِ سوال زٕ، مےٚ دیٖزیو جواب۔ مےٚ دیٖزیو، صرف دیٖزیو مےٚ جواب، کیٛازِ أتی کرو بس، بہٕ کرٕ أتی بس، مےٚ چھُنہٕ زیادٕ پرُن۔ کیٛازِ اَسہِ چھُ حقیٖقتاً سٲنۍ دِل چھُ پھُٹان، ییٚلہِ أسۍ حضرت زہرا سُنٛد چھِ کینٛہہ بوزان۔ ہنٛگتہٕ منٛگَے چھُ أنٛدرٕ زَن چھُ کمر گژھان پھُٹِتھ۔ کیٛازِ؟ تَتھ چھُ وجہ۔ اگر خۄدا رٔچھِن، مثلاً کہِ ماگہٕ گُزریو یہِ جوان، أمِس کٕہٕنٛز مرثی پران آسہِ، تُہی ؤنِو۔ یا پرنس حضرت عباس، پرنس نا؟ یی چھِ حض کتھ؟ نہ، یِتھے پٲٹھۍ دِیِو ودان ودان جواب۔ یا پرنس حضرت عباس تہِ، نہ کٕہٕنٛز پرنس علی اکبر۔ ٹھیٖک چھا؟ اگر کٲنٛسہِ 30 ؤرِش یا 40 ؤرِش کوٗر مَرِ، أمِس کٕہٕنٛز مرثی پران؟ جنابِ سکیٖنہ تہِ۔ اَسہِ وَنان اورَے، ہے ذٲکِر صٲب، اَز حض پوٚرُتھ بٲنۍ وار تہِ تٔمِس کورِ ہُنٛد کینٛہہ۔ ہے، مےٚ دیٖزیو وۄنۍ یِتھے پٲٹھۍ ودان ودان جواب۔ اگر تۄہہِ سمجھ اوو نا، واللہ گٔژھِو گرٕ اَز ودان ودان۔ مےٚ تٔرۍ تو خۄدا راہ فِکرِ تُہۍ۔ اگر اَسہِ جوان کاردا اورٕ مران، أسۍ کٔژ مرثی پران؟ کٔژ مرثی پران؟ علی اکبر تہِ۔ مےٚ تٔرۍ تو خۄدا راہ فِکرِ تُہۍ۔ بس اکھ کتھ تٔرۍ تو مےٚ فِکرِ، اکھ کتھ تٔرۍ تو مےٚ فِکرِ۔ اَسہِ چھےٚ مران موج 50 ؤری، 60 ؤری۔ أسۍ کیٛازِ تٔمِس مرثی پران 18 ؤرشہِ کورِ ہِنٛز؟ أسۍ کیٛازِ پران مرثی 18 ؤرشہِ کورِ ہِنٛز؟ عزادارو، اے جوانو، او جناب زہرا پُڑرٲو ستمو۔ جناب زہرا پُڑرٲو ستمو۔ ہے، یہِ چھُ کٲفی، یہِ چھُ کٲفی، اَمہِ زیادٕ کیٛاہ پَزِ؟ ہے، ییٚلہِ تنگ گٔے نا، ہے، ییٚلہِ ہا بابہٕ رووُس، ییٚلہِ ہا بابہٕ رووُس، مثلاً أکی بُزرگوار روو، مےٚ چھُ اُمید اِنشاءاللہ کینٛہہ روٗزِو نہٕ وَدان، کینٛہہ روٗزِو نہٕ وَدان۔ ییٚلہِ یہِ بُزرگوار روو، أمِس آسہِ نا کوریو بار ترٛٲومٕژ۔ کوریو آسٮ۪س نا ووٚنمُت، نۄشو آسٮ۪س نا ووٚنمُت، نیٚچویو آسٮ۪س نا ووٚنمُت۔ مگر جناب زہران ووٚن، ہے، مےٚ دیٖتو مٲلِس وَدنہٕ۔ ہے، واتناو بابَس باغ۔ ہے، مےٚ نا چھُنہٕ باغ تہِ کانٛہہ تہِ واتناوان۔ بس، بس۔ مےٚ چھُ یُتُے ضوٚرَتھ، مےٚ چھُنہٕ، بس، وۄنۍ کَرٕ بہٕ دُعا۔ زٕ ترٛےٚ بند۔ ہے، ییٚلہِ لاچار گٔے نا جناب زہرا، دُعا کیٛاہ چھِ کران؟ دَپان، خۄدایا، لوسہِ نہ یہِ آفتاب۔ خۄدایا، لوسہِ نہ یہِ آفتاب۔ کیٛازِ؟ بہٕ وَدٕ ہا پنٛنِس بابَس۔ ہے، بہٕ وَنو زُو تۄہہِ اَتھ وَدنَس، بہٕ لَگو بَلاے۔ رَس، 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 بوٗزِو۔ رَس، رَس، بوٗزِو۔ ژٕ پھیٖر باب کہِ قبرِ کُن، تُہۍ ٲسِو کَران۔ نہ، نہ، تُہۍ ؤنۍ زیو، تُہۍ کٔرِو ژھۄپہٕ، کٔرِو ژھۄپہٕ۔ أکِس ساتَس کٔرِو تُہۍ ژھۄپہٕ۔ وۄنۍ وَنہٕ بہٕ یہِ ماجہِ ہٮ۪تھ یِم کورِ۔ کیٛاہ کٔر باس، کیٛاہ ترٛٲو حضرت زہرا؟ آے ناد لویُن، قبرِ منٛز نیرکھ نا مالِنیو۔ پیغمبر والٮ۪و۔ مےٚ پانسٕے نِش نِکھناتھ کوٗر۔ ہے، تُہۍ پرٛٲرِو، پرٛٲرِو، تُہۍ پرٛٲرِو، بس، یہِ چھُ کٲفی، بِہِو، بِہِو۔ اللہ اکبر، اللہ اکبر، اللہ اکبر۔ پتھر بِہِو تُہۍ۔ کیٛاہ چھُ حضرت زہرا ونان؟ بہٕ وَنہٕ رَس رَس تُہۍ تہِ نِشان۔ ووٚدنَس بابو، ژٕ روٗد ہام پانہٕ میٚژِ تَل، ژٕ روٗد ہام پانہٕ۔ تُہۍ ؤنِو کِہیٖنۍ تہِ مِصرٕ۔ 18 ؤرِش کوٗر گٔیے۔ کُنی کوٗر گٔیے۔ بِہِو پتھر، بِہِو پتھر۔ جوانی میٲنۍ قۄربان، اَتھ یِم تُہنٛدٮ۪ن چشمن۔ یِہوٚے گوٚو وَدُن۔ یِہوٚے گٔے۔ وۄنۍ کیٛاہ کَرو تۄہہِ؟ تۄہہِ کٔروٕ نظر جناب زہرا۔ یتیٖم کوٗر گٔے۔ صبر کٔرِو، صبر کٔرِو۔ تۄہہِ ووٚدوٕ نا؟ بس، بہٕ گوٚوُس نہٕ تۄہہِ۔ مےٚ چھُنہٕ اَمہِ زیادٕ ضروٗرت کینٛہہ۔ آے دروازٕ پتہٕ دروازٕ کھٲجہَس ماجہِ میون۔ اے جوانو، وَن بلا ژٕ۔ اے کورِ والیو۔ اے تطہیر کوٗر گٔے۔ صبر کٔرِو، پتھر بِہِو۔ اے بابا، بس، بس، بس۔ بس، بس، بس۔ یہِ چھا اَتھ ہنٛگتہٕ منٛگَے؟ پرٛٮ۪تھ کانٛہہ ذٲکِر چھُ دَپان، بہٕ کَتہِ کَتہِ پَرٕ مرثی۔ یہِ چھُ علاقٲیی وَدُن آسان۔ پرٛٮ۪تھ أکِس چھُ محبوٗب آسان۔ پرٛٮ۪تھ أکِس چھُ خۄش گژھان۔ مگر یہِ تۄہہِ ووٚدوٕ حضرت زہراہَس پَتہٕ، اگر نَے بہٕ گوٚژھ مطمئن۔ وۄنۍ مہٕ کٔرِو مےٚ تان۔ تۄہہِ ووٚدوٕ سٮ۪ٹھاہ، لٮ۪لہٕ کٔرِو سٮ۪ٹھاہ، بٕتھِ بٕتھِ دِیِو سٮ۪ٹھاہ، ووٚدوٕ تہِ سٮ۪ٹھاہ۔ عزاداران چھِ سیدِ شہدا۔ کیٛاہ دیُت حض؟ بابس پتہٕ کیٛاہ دیُت حض؟ ؤنِو، خۄدا رام ؤنِو۔ جناب زہرا سلام اللہ علیہا فرماوان، اے، یا چھُ حسن تہٕ حسین۔ حضرت فاطمہ زہرا، ہے، بہٕ چھَس نا پیغمبر سٕنٛز کوٗر۔ 18 ؤرِش کوٗر گٔے۔ مےٚ چھُنہٕ اَمہِ زیادٕ کینٛہہ۔ وۄتھ، وۄتھ، وۄتھ۔ اکھ بند پَرو بس۔ یہِ چھُ اکھ کٲفی چھُ۔ عزاداران سیدِ شہدا۔ بس، مےٚ دیٖزیو، یہِ چھُ تسلسل حض، تسلسل حض۔ یِہوٚے اکھ مِصرٕ پَرٕ بس، وۄنۍ ترٛاوو أتی۔ جناب زہرا آیہِ تھٔکِتھ، یہِ آیہِ لوٗٹھ۔ ییٚلہِ اورٕ واپس آیہِ اَمہِ دربارٕ منٛزٕ، آ بابو، بابا پٔکِتھ ہٮ۪کان چھَس ماجہِ۔ اے جوانو، دوستدارو، کیٛاہ کَرٕ؟ تۄہہِ کٔرِو جناب زہرا دیٖنہِ دُنیا آباد۔ اے تُہنٛدٮ۪ن اولادن، تُہنٛدٮ۪ن کورٮ۪ن ہا کَرِ دیٖنہِ دُنیا آباد۔ مگر یاد کٔرِو سۄ کوٗر، اے یۄس دروازٕ پتہٕ دروازٕ کھٲلِتھ نیران۔ میٛانہِ بابو، سُہ روٗد ہم۔ جناب زینبٕنۍ دٮ۪د گٔیے۔ 18 ؤرِش کوٗر گٔیے۔ جناب زہرا آیہِ یُتھُے، تۄہہِ چھُو بار بار بوٗزمُت، حالانکہ مےٚ چھُ، میون درس پرنُک انداز چھُ یِہوٚے، بہٕ ہٮ۪کہٕ نہٕ ڈٲلِتھ تہِ یہِ کینٛہہ۔ ییٚلہِ آیہِ، تھٔکِتھ چھَنہ، لوٗسِتھ چھَنہ، کوٗر کٕہٕنٛز چھےٚ؟ پیغمبر سٕنٛز۔ ییٚلہِ نہٕ پیغمبرن بوو، ہے، مےٚ کوٚروٕ پامو سۭتۍ پارٕ پارٕ۔ بووُن ما؟ یہِ تہِ آیہِ اورٕ۔ وٕچھو درٛے امام حسین۔ حضرت زہرا سُنٛد چھُو قسم۔ ؤتھِو أمِس بے کسہِ۔ ؤتھِو أمِس مظلوٗمہِ۔ کیٛازِ ییٚلہِ اورٕ آیہِ، یہِ نٔر ٲس نہٕ ہٮ۪کان واش ٲس نہٕ ہٮ۪کان واش کٔرِتھ۔ نظر پیٚیہِ جناب زینبس۔ نظر پیٚیہِ جناب زینبس۔ مےٚ چھَنہٕ پتہ تُہۍ کیٛاہ کٔرِو، مگر مےٚ چھِ درٛے جناب زینب سٕنٛز۔ اگر بہٕ ہٮ۪کہٕ ہا تیٚلہِ ؤنِتھ، ییٚلہِ جناب زینبن آلو کوٚر، دوٚپنس، "بیٚنی، ژےٚ کیٛازِ لوٚگُے وقت؟ ژےٚ کیٛازِ لوٚگُے دوٗر؟ ژےٚ کیٛازِ لوٚگُے دوٗر؟" نظر پیٚیَس، دوٚپنس، "بیٚنی، ژٕ کیٛازِ نٔر کران تُلان، کران ترٛاوان؟" جناب زہرا سلام اللہ علیہا آیہِ برٛونٛہہ کُن، نالہٕ مٔتۍ رٔٹِتھ جناب زینب۔ دوٚپنس، "کوٗری، اگر مےٚ سٲری سوال کرن، ژٕ مہ تہٕ کر تِم سوال۔ اے زینب، مہ تہٕ کر تِم سوال۔" کیٛازِ؟ کیٛازِ زینب؟ زینب، کیٛازِ زینب؟ لا یوم کیومک یا زینب۔ اے چٲنِس دۄہس ہیوٗ چھُنہٕ کٕہٕنۍ دۄہ میٲنۍ کوٗری۔ اے میٲنۍ کوٗری، بہٕ کۭتیاہ روزٕ۔ اے بہٕ ہسا ٲسٕس سادٕ۔ اما مےٚ اوس نہٕ کٲنٛسہِ بٲے سُنٛد سر برٛونٛہہ کنہِ۔ اے مےٚ اوس نہٕ کٲنٛسہِ بٲے سُنٛد سر برٛونٛہہ کنہِ۔ اما روزدارو، ییٚلہِ جناب زینبس باین تمام کوٚر، ییٚلہِ جناب زینبس ساروی بایو لر ترٛٲو، ییٚلہِ جناب زینبس خیمہٕ نار گوٚڑُکھ، ییٚلہِ جناب زینبس امام حسینُک سر نیزس کوٚر۔ اللہ اکبر۔ دپان، ییٚلہِ ترٛاوٮ۪س علمدار لر، ییٚلہِ ترٛاوٮ۪س ؤنِو نا، کیٛاہ کران جوانو؟ یُس یتیٖم چھُ پننہِ جایہِ روٗزِتھ زیادٕ فرمایے، رٔٹِتھ کٔڑٕکھ۔